السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زٕ، یعنی کہِ خانٛدرٕ وول تہٕ خانٛدرٕ روٚستُے۔ دَپان حض، خانٛدرٕ روٚستُے یُس اِنسان چھُ، سُہ چھُ بادشاہ، یعنی کہِ رَزِ روٚستُے گُر۔ مثلاً، ہُہ مثلاً نا، یُس پٮ۪ٹھ چھِ ہٮ۪وان مِثال، یعنی کہِ یَپٲرۍ نیرِ تَپٲرۍ، تَوَے وَنان تَتھ رَزِ روٚستُے گُر۔ یہِ چھِ أزِکۍ لوٗکھ وَنان خانٛدرٕ روٚستُے یُس چھُ، سُہ چھُ بادشاہ، رَزِ روٚستُے گُر۔ یُس یہِ خانٛدرٕ روٚستُے چھُنہٕ آسان، تۄہہِ چھُو پَے؟ تۄہہِ کَتہِ چھُو پَے؟ بہٕ وَنمو تۄہہِ۔ نمبر 1، سُہ چھُ سجاوان پَنُن پان، یُس خانٛدرٕ روٚستُے آسان چھُ۔ ختنہ لگاوان، نٔو گٔر، کالہٕ اکھ پَلو، صُبحَس بیٛاکھ پَلو، کالہٕ اکھ بوٗٹھ، صُبحَس بیٛاکھ بوٗٹھ۔ ہے، کالہٕ اکھ موبایل، صُبحَس بیٛاکھ موبایل۔ بیٚیہِ لگاوان تِلہٕ کَلہٕ۔ دِوان نظر شیٖشہِ منٛز، بہٕ چھُسو ٹھیٖک، بہٕ ما چھُس غلط؟ ہے، کیٛازِ أمِس چھُ آسان گُلمرگہِ گژھُن، یہِ چھُ خانٛدر روٚستُے چھُ آسان۔ ٹھیٖک چھا؟ بیٚیہِ دِوان کَلَس یہِ تیٖل دٲرِتھ، مُشکِل اَتھٕ پھر پھیران پَتہٕ۔ مگر بیٛاکھ کَتھا وَنمو بہٕ، یہِ چھُ صحیح کَتھ تہِ۔ یُس یہِ خانٛدرٕ وول اِنسان چھُنہٕ، خانٛدرٕ وولا خانٛدرٕ وول، أمِس چھِ گژھان سُہ لٔش ترٛپۍ سٕژَن، یعنی کہِ پھر گوٚو مٮ۪نٹَل۔ وٕچھِو أمۍ سٕنٛز حالت کیٛاہ چھِ پَتہٕ گژھان۔ اَکھ رَژھا کٔرۍتو صبر، بہٕ وَنمو تۄہہِ۔ یہِ گوٚو خانٛدرٕ وول شخص۔ أمِس چھُ گژھان پھر گوٚو مٮ۪نٹَل۔ أمِس چھِ زَوا آسان بیٖٹھمٕتۍ ٲدۍ۔ یہِ چھُ پَتہٕ بیٚہوان درویش سٕنٛدۍ پٲٹھۍ أکسٕے جایہِ کُٹھِس منٛز۔ نہ نیران نٮ۪بر نہٕ کینٛہہ۔ أمِس چھُنہ شخصن آسان پَتہٕ نال وولمُت۔ یہِ گوٚو خانٛدرٕ وول شخص۔ پَتہٕ چھُ منٛزَے وَنان خانٛدرٕ وول شخص، دَپان، ہے، مےٚ پیٚیہِ سِگریٹٕچ ٹَکھ۔ گۄڈٕ وٕچھے بہٕ، مےٚ چھا چَندَس کانٛہہ ٹوٚنٛگا کِنہٕ کِہیٖنۍ۔ یُتھُے جناب علی شار، یہِ چھُنہ آسان یِتھ کٔنۍ سُہ بیٚیہِ فقیٖر سٕنٛدۍ پٲٹھۍ، ترٛایہِ چَندَس اَتھٕ۔ أمِس بِچارَس چھِنہٕ یِوان ریشَس تہٕ سیٹِنٛگ کَرنَس وارا شارا کینٛہہ۔ یہِ چھُ بَچَت کَران وۄنۍ۔ أمِس چھُ پونٛسہٕ کھَسان آسمانَن۔ چھُنہٕ سَنان یِمَن دۄہَن کینٛہہ۔ پَتہٕ چھُ دِوان یہِ نظر۔ سِگریٹ ٹیٚٹھ تہِ کھٔژ۔ کیٛاہ کَرٕ بہٕ؟ رۄپیہِ 8 چھِ چَندَس۔ أمِس چھِ آسان بیٚیہِ تہِ پونٛسہٕ چَندَس بِچارَس۔ پَتہٕ چھِ دَپان یہِ، نہ، ژھٕن سا بَلاے یہِ۔ ہے، وَلہٕ سا، آز چَمو نہٕ سِگریٹ دام کینٛہہ۔ وَلہٕ سا کَرو یِم رۄپیہِ 8 بَچَت۔ یِم گٔے شفان صٲبَس، یِم گٔے عمران صٲبَس، یِم گٔے فرض صٲبٕنۍ پونٛسہٕ۔ یِم لَگَن تٔمسٕے خرچَس بَکار۔ توتہِ مِٹھایہِ پھوٚلٕے وِٹھایہِ پھوٚلٕے یہِ۔ سُہ چھُ بَران رَسٲے واپَس، سِگریٹ روزان سِگریٹ چے جایہِ۔ یعنی کہِ یہِ چھُ پَتہٕ بیٚیہِ تہِ پونٛسَن تہِ حِساب بوزان۔ بوٗزتھا؟ ییٚلہِ أمِس گژھِ مرضی، یہِ اَنہِ 3 رٮ۪تَن منٛز اَنہِ یہِ اَکہِ لَٹہِ ماز پاوا، سُہ تہِ أنۍ۔ یہِ چھُ خانٛدرٕ وٲلۍ سُنٛد حال گژھان پَتہٕ۔ أمِس چھُ وۄتھان کھۄڈٕ کیٚمۍ۔ ماژُن وۄتھان پَتہٕ أکسٕے جایہِ۔ یہِ چھُنہٕ پنٛنِس پانَس تہِ واتان کِہیٖنۍ، اگر یہِ بٮ۪مار شخص پَتہٕ آسان چھُ یہِ خانٛدرٕ وول، یہِ دَپان، وَلہٕ بہٕ گژھٕ یِتھَے کٔنۍ پانَے ٹھیٖک، یہِ چھُنہٕ سَنان پَتہٕ کینٛہہ۔ أمِس چھُ گژھان یِتھ کٔنۍ موٚت میٛٲنۍ پٲٹھۍ۔ میٛٲنۍ پٲٹھۍ موٚت گژھان پَتہٕ آسان أکسٕے جایہِ بِہِتھ۔ اَکھ رَژھا کٔرِو صبر بیٚیہِ، بہٕ گژھٕ نہٕ کُنُے، بہٕ گژھٕ بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ حٲضِر جِناب۔ 1 مِنٹا۔ یَتھ چھُ وۄنۍ بیٛاکھ تاونا پیوٚمُت۔ عام چھِو تُہۍ بوزان، بوزان تہِ ٲسِو۔ کانٛہہ کٲنٛسہِ وَنان، "ہے، خانٛدر چھُ یو کٔرِتھ؟" نہ حض نہ، مےٚ نہ حض وُنہِ کوٚرمُت کُنے جایہِ۔ با خۄدا چھُکھ بادشاہ خانٛدر روٚستُے۔ مَنو خانٛدر کَرَکھ۔ وٕچھان چھُکھ نا میٛٲنۍ حال؟ بہٕ ہسا پریشان گوٚمُت۔ کر کر لگہِ ہا خانٛدر، أتی ہا وَنَکھ آکاش وانی پٲٹھۍ خبرٕ۔ ییٚلہِ پَنٕنۍ ڈایپر بۄہریو منٛز اَنٕنۍ پَتہٕ۔ کر کر خانٛدر۔ یہِ چھُ پَتہٕ آسان بوزُن یِمَن خانٛدرٕ والٮ۪ن ہُنٛد۔ اَنہرٮ۪ن۔ پَتہٕ کران اَنہرٮ۪ن کران پریشان گۄڈَے۔ کٔرِو کٔرِو خانٛدر۔ مگر بیٛاکھ کَتھ وَنو بہٕ، یہِ چھُنہٕ یِمَن نادانَن آسان پَے کِہیٖنۍ۔ خۄدا صٲبَن چھُ ووٚنمُت، کٔرِو تُہۍ نِکاح، یہِ گٔے میٛٲنۍ کٲم، کِتھ پٲٹھۍ پَکناوَن بہٕ اَکھ بنٛدٕ، پَنُن بنٛدٕ کِتھ کٔنۍ پَکناوَن بہٕ؟ کَتہِ چھِ عقل اَسہِ کٲشرٮ۪ن، اَسہِ مُسلمانَن؟ تیٚلہِ چھا ضروٗری آسان، اگر تۄہہِ پنٛنٮ۪ن پرمانَن ہٕنٛز پَے چھو، تیٚلہِ چھا ضروٗری آسان لُکہٕ ہٕنٛز کوٗر گَرٕ اَنٕنۍ؟ ہاں؟ اگر تۄہہِ پَے چھو، اَسہِ چھِ نَٹ لوٗز، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ہٕنٛز کوٗر پَکنٲوِتھ کِہیٖنۍ، سُہ چھِ سۄ کٲنٛسہِ ہٕنٛز کوٗر، کٲنٛسہِ ہٕنٛز بیٚنہِ آسان، سُہ تہِ چھا کِنہٕ کِہیٖنۍ؟ تیٚلہِ گژھِ نہٕ خانٛدرٕے کَرُن، تیٚلہِ گژھِ اَنہُرٕے بِہُن۔ یہِ چھُنہ ٹھیٖک؟ پَتہٕ چھِ وَنان، ہے، وۄنۍ چھُے کَرُن ہُہ، پَتہٕ چھِ شُرۍ پالٕنۍ، پَتہٕ چھِ ہُہ کَرُن، یہِ کَرُن، تیٚلہِ کٔمِس زہربا لَدُن ووٚننَے خانٛدر کَرُن؟ تیٚلہِ گژھِ نہٕ خانٛدر تہِ کَرُن کِہیٖنۍ۔ یہِ گژھِ نہٕ زٕہٕنۍ وَنُن، یہِ چھُ گُناہ باخُدا۔ پَکناوَن وول چھُ خۄداوندِ کریٖم۔ نیٖرِو، کٔرِو نِکاح، پَتہٕ وٕچھِو خۄداے کِتھ کٔنۍ چھُ پَکناوان۔ ویٖڈیو بَناونُک مقصد اوس یُتُے۔ اگر ویٖڈیو میون پسنٛد آو، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، واتنٲیِو پنٛنٮ۪ن دوستَن تام۔ سۭتۍ سۭتۍ کٔرِو میٛٲنۍ یہِ چینل سبسکرایب۔ بِہِو رۄبَس حوالہٕ۔ میلو کُنہِ نیکسٹ ویٖڈیوَس پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔